راتھ کوٚرُکھ کشمیٖرس منٛز 40 کورٮ۪ن اِکوٹے خانٛدر، لیکن تہٕ لیکن مسلہٕ کیٛاہ گوٚو، پوٗرٕ بوٗزیو دھیانہٕ سان۔ یُتھُے یِمن پنُن پنُن مہراز آو نا یِمن مہرنٮ۪ن گرٕ نِنہِ، یُتھُے رۄخصتی ٲس نا، نکاح وِکاح مۄکلووُکھ پٔرِتھ، یِمو مہرازو تھٲے بُتھۍ ژوٗرِ، یُتھُے یِمن ویٖڈیوگرٛافی لٲجِکھ تُلٕنۍ، یُتھُے فوٹوز لٲگِکھ تُلٕنۍ، ویٖڈیو لٲگِکھ تُلٕنۍ، یِمو تھوٚو رُمال دَجہِ سۭتۍ بُتھ ژوٗرِ، ماسکہِ سۭتۍ تھووُکھ بُتھ ژوٗرِ۔ تۄہہِ چھو پتہ کیٛازِ؟ یِم 40 کورِ آسہٕ نا، یِم آسہٕ یتیٖم کورِ، یِمن نہ اوس بُتھِ کانٛہہ، نہ اوس پتہٕ کانٛہہ، یِمن کوٚر النوٗر یتیٖم ٹرسٹن خانٛدر۔ یُتھُے یِم مہراز گرٕ کُن درٛاے، یِمو دوٚپ، "اسہِ تُلن وۄنۍ ویٖڈیو سوشل میٖڈیاہس دِنۍ، خبر أسۍ ما منٛدچھو۔" یوٚتتھ تام مےٚ کوٚر اتھ پٮ۪ٹھ تحقیٖق زِ یِمو چھِ امے موٗجوٗب رُمال تھٲومٕژ بُتھِ، یِمو چھُ امے موٗجوٗب بُتھ چھُپومُت، یِمو چھِ امے موٗجوٗب بُتھ تھاوان ژوٗرِ زِ اسہِ وٕچھن لُکھ سوشل میٖڈیاہس پٮ۪ٹھ، تِم ونن، "یِمو کوٚر یتیٖمس سۭتۍ خانٛدر۔" نہ، نہ، کشمیٖرس دِیِو از ہٲیِتھ، یِم ہسا چھِ سٲنۍ 40 ہیٖرو، یِمو از یتیٖم کورٮ۪ن، سانٮ۪ن بیٚنٮ۪ن سۭتۍ کوٚر خانٛدر۔ یہِ ویٖڈیو کٔرِو شیئر، یِمن کٔرِو کمنٹ باکسس منٛز مُبارک بٲدی، تِکیازِ یِمن کوٚر تِمن بیٚنٮ۪ن سۭتۍ خانٛدر، یِمن نہ پتہٕ اوس کانٛہہ، نہ بُتھِ اوس کانٛہہ۔ اور اسہِ چھےٚ اُمید زِ یِمے پکناون یِمن وُمرِ، یِہُنٛد خرچات تُلن اور یِمن رچھن خوٗنٕکۍ پٲٹھۍ۔ یِمن کٔرِو کمنٹن منٛز مُبارک بٲدی۔ دُنیاہس دِیِو ہٲیِتھ زِ أکِس یتیٖم کورِ سۭتۍ خانٛدر کرُن ہسا چھُ خبر کۭتِس برابر۔ اتھ منٛز ہسا چھُ اللہ تعالیٰ تہِ رٲضی، نبی اکرم صلی اللہ علیہ وسلم تہِ رٲضی۔ دُنیاہس دِیِو ہٲیِتھ، یِم چھِ سٲنۍ 40 ہیٖرو۔ چلو دوستو، یِمن مُتعلق کیٛاہ چھےٚ تُہنٛز راے؟ کمنٹن منٛز ؤنۍزیو ضروٗر، تِکیازِ مےٚ لوٚگ یہِ زبردست مُشکِل یُتھُے مےٚ وُچھ یِمو بُتھ چھُپٲیِتھ۔ بۄنہٕ کنہِ آسیو فالو لیکھِتھ، مہربٲنی کٔرِتھ کٔرۍزیو ضروٗر فالو۔ باقٕے دِیِو اجازت، اللہ حافظ۔